نرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ نرے فیاض صٲب چھُ کیٛاہ تام ڈریم الیونس متعلق ونان۔ ؤلِو بوزو یہِ کیٛاہ چھُ ونان۔ اننت ناگس منٛز، سری نگرس منٛز، کۄلگٲمِس منٛز چھُس بہٕ، اننت ناگ، یِمن چھُس بہٕ کران خاص اپیل، یِمن نوجوان خٲطرٕ۔ یُس اَسہِ یہِ ابے جلدی بول، کل صبح پنویل نکلنا ہے۔ ڈریم الیون چھِ گیم اکھ یِوان، تہٕ یِم کیٛازِ اَتھ منٛز یِوان گِنٛدنہٕ؟ یِم کیٛازِ شرط لاگان؟ ییٚمہِ سۭتۍ بچہٕ تہِ چھِ خراب گژھان، کیٛازِ یِم مےٚ تہِ گٔیاو سیریس أمۍ سٕنٛز کتھ بوٗزِتھ، مگر ییٚلہِ أمِس اسُن ژوٚل نیٖرِتھ۔ کیٛازِ یِم تمہیں شرم ہے کچھ؟ کچھ شرم حیا ہے؟ مےٚ توٚر فِکرِ، أمۍ سٕنٛدٮ۪ن کتھن چھُنہٕ سٕنٛٹن ہُنٛد تہِ ویلیو۔ بس بچٲیِو، کیٛازِ یِم کیٛازِ چھِنہٕ پران؟ اَمہِ سۭتۍ چھِ گژھان واریاہ خرٲبی اَمہِ سۭتۍ۔ یہِ چھُ خاص کر گورنر صٲبَس کران اپیل، یہِ کٔرِو بنٛدٕے۔ بہٕ حض چھُس گورنر صٲبس منوج سِنہَس اپیل کران، یِم کیٛازِ نہٕ أمِس بنٛد تھاوان؟ یہِ کیٛاہ وجہ کیٛاہ چھُ؟ یِم کیٛازِ أمِس یَلہٕ تھاوان؟ یہِ ہسا چھِ واریاہ مُشکِلات، یہِ ہسا چھِ کٔشیٖرِ منٛز بٮ۪مٲرۍ اکھ۔ اگر تھوڑا سا بھی بھگوان نے دی ہو تو ذرا اپیوگ کرو۔ کیٛازِ یہِ ہسا چھِ واریاہ، واریاہ یہِ پرابلم گژھان اَمہِ سۭتۍ۔ اَمہِ سۭتۍ چھِ بچہِ گژھان خراب، اَمہِ سۭتۍ چھِ یِم سٹوٗڈنٛٹ گژھان خراب۔ یِم پرنٲیِکھ سا۔ اگر سے پانہٕ گۄڈٕ آسہِ ہا پوٚرمُت، وٕنکٮ۪ن ما آسی سے کتھو بدلہٕ سٕنٛٹہٕ ژلان نیٖرِتھ۔ یِم ہسا گژھِ واریاہ اِنسٲنیت، یِم ہسا لگان واریاہ ٹھیٖک گژھن اَمہِ سۭتۍ۔ یِتھ کٲٹھۍ چھُکھ ونان ٹھیٖک گژھن، زن چھِ تِم اولٕکۍ شُرۍ تہٕ ژٕ ترٛاوِہکھ سکوٗل۔ کٔشیٖرِ ہٕنٛدٮ۪ن ڈریم الیون والٮ۪ن چھُ وٕنکٮ۪ن یہِ ریئیکشن۔ سالے کو بم سے اڑا دوں گا، ایک بار ہاتھ میں آ جائے تو۔ بیٚیہِ ہسا چھِ خاص کر گراوُنٛڈس، یِم بچن دِیِو سا گراوُنٛڈ، یِمن جایَن نہٕ گراوُنٛڈ چھِ کینٛہہ، تِمن دِیِو سا گراوُنٛڈ۔ سیوٚد چھُ یہِ نیشنل جوکر بنیومُت۔ پننِس ویڈیوس منٛز چھُ یہِ خٲلی ڈیمانڈن پٮ۪ٹھ ڈیمانڈ کران۔ مےٚ چھُ ونان أمِس تھٲیِو ڈیمانڈ پیٖر ناو۔